السلام علیکم ورحمت اللہ وبرکاتہ میانیو عزیز ہم وطنوں تو بالخصوص میانیو کشیر باغبان بھائیو بچھس انعام میر اکھ ریسرچ سکالر سکاسٹ کشمیر پیٹ میں شو بی ایسی ہارٹیکلچر کرمت سکاسٹ تیم پت ایم بی اے ہارٹیکلچر بزنس مینجمنٹ سکاسٹ کشمیر یہ ویڈیو بنانوں مقصد چھ میں اکوئی زیو سی کانسلٹنسی دا گارڈن گارڈینز چھے بہ ون تہ آز ات بارس من تھوڑا امیک مقصد کیا چھو یہ کیا آئی وجودس من تو امیک کیا اثر چھو اکس کیمیل بھس پہ اکس باغبان بھس پہ ون بہ تہ ویڈیوس من محترم سامعین اس یہ کنسلٹنسی اس کھوجمز دا گارڈن گارڈینز یہ اک ڈیجیٹل ہارٹیکلچر کنسلٹنسی ات ویت لگ بھگ پتم ترے ژور وری بارسس آمت یہ امیک آغاز کور زا سدہس من تو تن پہ آن ڈیلی بیسز یم زن سن گروورس ایپل گروورس ہند آن ڈیلی بیسز ان ریکمنڈیشنز دن تھرو واٹس ایپ تھرو فیس بک تھرو ٹیلیگرام اس یہ کنسلٹنسی اہ کھوجم دا گارڈن گارڈینز ات کی سروس ہم پرووائڈ کر اکس کمیل بھس گچی مین اس زن ساروی کھت زیادہ مین سروس سوچھ کر پرسنل آرچڈ وزٹس ان پرسن گژھان اکس باغس باغس پہ اکس کمیل بھس وزٹس تتہ یہ اس باس ات باغس من ضرورت اس آن سپاٹ ریکمنڈیشنز تو پریسکرپشنز لکھان امس خاطر اس باس اتن امس باغس باغ ولس ات باغس کی ضرورت ات کمی یا زیادتی کن چیز تمہ سوری سہ نسخہ اخ بنان اس باغ ولس خاطر یم کن امس زیادہ فائدہ ملان نمبر ز نمبر زس ڈزیز مینجمنٹ دن چاہے سہ تھرو فون کالز آس یا تھرو ویڈیو کالز آس یا تھرو سوشل میڈیا آس مینلی واٹس ایپ تھرو آپریٹ کر گروپ تو الحمد للہ ونکس اس پریت کن ڈسٹرک پہ آلموسٹ اس گروور جڑت یم زن سانہ کنسلٹنسی ہند فائدہ تلان تو اس یوت مقصد سانہ رکمنڈیشن سیت سانہ گائیڈنس سیت سانو ایڈوائزریو سیت گژھہ اکس کمیل بھس منیمم انپٹو ذریعہ اکھ میکسیمم آؤٹ پٹ ملن سہ بیسک مقصد یم کنسلٹنسی ہند امہ مزید دن انٹیگریٹڈ پیسٹ مینجمنٹ اگر کم کریل آس باغس من وتم تو اس سکاسٹ رکمینڈڈ تم پیسٹسائڈ تم انسیکٹسائڈ دن یم زن برابر رکمینڈڈ بائی یونیورسٹی تو اس ام نبر وائلیٹ کر لا کھان تول ام نبر کر مس برینڈڈ فنجسائڈ کھانا پیسٹسائڈ رکمینڈ کر کہین یہ سوری تحت اس زن سپرے شڈول امچ یا کن ساتن سن گروور ڈوزیج تھوان زیادہ اس برابر ڈوزیج ونت اخ پراپر ڈوزیج اخ اوپٹیمم ڈوزیج ونت اکس گروورس سٹھا رت مشورہ دن امہ مزید انٹیگریٹڈ نیوٹرینٹ مینجمنٹ اس سوائل ٹیسٹ رپورٹ کرناون یس زن سون کمیل بھس سہ ہاؤن تو پتہ امہ سوائل ٹیسٹ رپورٹ وچت رکمینڈ کر تم کم خصوصی تم کم ضروری جز تم کم اجزا سانس زمین من زن امس یمن ہن کمی امس باغس من وزم تو اس رکمینڈیشن اس ڈوزیج حساب تمس فٹلائزر تہ رکمینڈ کر کھانا مائکرو نیوٹرینٹ امچ ڈیفشنسی تمس باغس من رکمینڈ تمس کر یم کن سہ پرابلم دور گھن امہ مزید کر آرچڈ لے آؤٹس یم زن سن کشیر باغبان بھس یم زن روایتی کلچ باغ گری تم کر اراد اس بناو ہائی ڈینسٹی ہائی ڈینسٹیس متعلق اسسٹنس دن اس زن سن ہائی ڈینسٹی پلانٹیشن ات من کم رولز اینڈ ریگولیشنز پزن اس فالو کریں یا سوائل ٹیسٹ پتہ کس روٹ سٹاک کس ٹائپ آف پلانٹیشن روز یت کامیاب ایم نائن روز یا ٹرپل ون روز یا مختلف روٹ سٹاک کت سوائل ٹائپس پہ کس کس ویرائٹی روز ایلیویشن کت ایلیویشنس پہ کس ویرائٹی روز یم ساری چیز اکس کشیر باغبان بھس رکمینڈ کر تو امہ کن سمس پن شوق پور گا یا امہ مزید ٹریننگ پرونگ سروسز دن اگر کنسہ کمیل بھس انٹرسٹ آس ٹریننگ اخ اس زن ہائی ڈینسٹی پلانٹیشن اسٹیبلش کرم ات کت کن کرو ٹریننگ ٹریننگ ات کس شیپ دمو یا ات کت کن کرو پرونگ کٹائی کت کن کرو سہ وقتن فوقتن وز وز امس کمیل بھس پنس فارمرس ہچنان
تہٕ اَمہِ مٔزیٖد چھِ أسۍ اَکھ بیٛاکھ اَکھ سیگمٮ۪نٛٹ ییٚمہِ کَنسَلٹَنسی ہُنٛد، سۄ چھِ لینٛڈسکیپ آرکِٹیٚکچَر. اَتھ منٛز چھِ أسۍ یُس زَن أکِس کٲشِر باغبان بٲیِس چھُ آسان گَرِ لان، اَتھ منٛز چھِ آسان ڈِزایِن أمِس ضوٚرَتھ، اَتھ منٛز چھِ آسان أمِس چویِس آف پٕلانٛٹٕس، آرنَمٮ۪نٹَل پٕلانٛٹٕس، تِم شرٛبٕس، تِم فٕلَوٲرٕس یِم أمِس چوٗز چھِ آسان کَرنہِ پَنٕنہِ ہوم گاڈنَس خٲطرٕ، تَتھ مُتعلِق چھِ أسۍ أمِس سَجَشَن دِوان یہِ کُس قٕسمُک آرنَمٮ۪نٹَل پٕلانٛٹ تھایہِ اَتہِ، یہِ کُس حِساب تھایہِ پَنٕنِس لانَس منٛز. لان میکِنٛگ چھِ أسۍ ہیٚچھناوان، لان ڈِزاینِنٛگ، لان آرکِٹیٚکچَر چھِ أسۍ ہیٚچھناوان، یہِ سورُے چھُ یِوان سانہِ کَنسَلٹَنسی منٛز. وَننُک مقصد چھُ مےٚ یُتُے، وٕنکٮ۪ن چھُ اَسہِ یہِ ڈِجِٹَل ہارٹِکَلچَر کَنسَلٹَنسی دَ گاڈِیَنز یۄس اَسہِ ایٚسٹیبلِش چھِ کٔرمٕژ. میٲنۍ اَکٕے گُزٲرِش چھِ تَمام یِم زَن سٲنۍ کٔشیٖرِ ہِنٛدۍ فارمَر کوٚمنِٹی چھِ بیسِکلی، تِمَن چھُس بہٕ گُزٲرِش کَران تِم روزن سانہِ کَنسَلٹَنسی سۭتۍ جُڑِتھ. اِنشاء اللہ اِنشاء اللہ تِم وٕچھَن پانَے اَکھ چینٛج، اَکھ ریٚولیوٗشَن یہِ کٔشیٖرِ منٛز. بہٕ چھُس مےٚ چھُ اَکھ اُمید یۄس یہِ کَنسَلٹَنسی اَسہِ کھوٗجمٕژ چھِ دَ گاڈِیَنز، مےٚ چھُ اَکھ اُمید یہِ گٔژھ بَنٕنۍ کٔشیٖرِ ہٕنٛز نمبر وَن ہارٹِکَلچَر کَنسَلٹَنسی یۄس زَن اے ٹُو زَڈ ہارٹِکَلچَر سٔروِس ٹارگیٹ کَرِ. تہٕ یِم ٲسۍ کینٛہہ پویِنٛٹ یِم مےٚ تھاوٕنۍ ٲسۍ تۄہہِ برونٛٹھ کَنۍ. اُمید چھَم تۄہہِ تُہۍ سٲری جُڑِو یَتھ کَنسَلٹَنسی سۭتۍ، بیٚیہِ کٔرِو سٲنۍ یِم پیج چھِ فیس بُکَس پٮ۪ٹھ دَ گاڈنِنٛگ گاڈِیَنز یا یوٗٹیوٗبَس پٮ۪ٹھ چھِ، یا أسۍ چھِ وَٹسایپ تھرٛوٗ یہِ حظ یہِ رِکَمنڈیشَن دِوان، یا ٹیلیٖگرٛام تھرٛوٗ تُہۍ جُڑِو پرٛٮ۪تھ کُنہِ سورسہٕ ذٔریعہِ اَسہِ سۭتۍ، تہٕ اِنشاء اللہ اِنشاء اللہ تُہۍ تہِ گٔژھِو کامیاب، أسۍ تہِ گژھو اِنشاء اللہ کامیاب. تہٕ ٲخرَس پٮ۪ٹھ چھُس بہٕ پنٛنہِ ٹیٖم کہِ طرفہٕ دَ گاڈنِنٛگ گاڈِیَنز کہِ طرفہٕ تمام اہلِ اسلامَس عید مُبارک کَران پیش. عید مُبارک تہٕ باقٕے وَسلام.